اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرا، یہِ کیٛاہ سا چھُ سیکنڈُک اردو، پیج نمبر چھُ 19۔ أسۍ پَرو آز یہِ سبق۔ اَمہِ اوکُن چھُ اَسہِ پوٚرمُت۔ بالوٗ چھُ وَنان ہاپتَس، بیڑ گوٚو تیٖر، پھل۔ پھل ہٮ۪کو أسۍ کُنہِ تہِ مٮ۪وَس ؤنِتھ۔ پھوٗل، پھوٗل گٔے پوش۔ پَتہٕ گوٚو تھٔ، تھٔ سۭتۍ گوٚو تھالی، گٔے تھٲلۍ، تھرمامیٖٹر، ییٚمہِ سۭتۍ أسۍ فِوَر چھِ وٕچھان۔ پَتہٕ گوٚو ٹھٔ، ٹھٔ سے ٹھُڈی، ٹھٔ سے ٹھیلا، گوٚو سُہ ریٖڈ ہِش، ٹھُڈی چھِ وَنان ہۄنٛگہِ۔ پَتہٕ گوٚو جٔ، جٔ سے جوٗلا، اَتھ منٛز چھِ سوٲرۍ کران۔ جٔ سے جھنڈا، گوٚو جَنڈٕ۔ چھ، چھ سے چھتری، چھ سے چھڑی، گٔے لوٗر۔ دٔ، دٔ سے دھوبی، دٔ سے دھنک۔ دھوبی چھِ وَنان تٔمِس، یُس پَلو چھُ چھَلان آسان۔ دھنک گوٚو رَمَنٛدوُن، رینبو یَتھ وَنان چھِ اِنٛگلِش پٲٹھۍ۔ ڈَکَن، ڈَکَن گوٚو یُس أسۍ کُنہِ بانَس پٮ۪ٹھ ڈَکنہٕ چھِ تھاوان۔ بیٚیہِ گوٚو ڈ سے ڈول، یُس وایان چھُ۔ خدا حافظ، باقی والسلام۔